وأين ملوك الأرض؟ آسمان تہٕ زٔمیٖن ہُنٛد وجوٗد ییٚمہِ ساتہٕ ختم گژھِ۔ رۄب دی ندا، أنا الملك وأين ملوك الأرض؟ اے، بہٕ چھُس بادشاہ، اے زٔمیٖن کیو بادشاہ، کتہِ چھِو آز تُہۍ؟ یا سبحان اللہ۔ أين ملوك الأرض؟ کُرسی پٮ۪ٹھ چھُ کُنہِ ساتہٕ بِہِتھ، وٕچھ زِ اتھ چھُ حساب، اتھ چھُ حساب۔ اللہ تعالیٰ ہن چھُ کینٛہہ عطا کوٚرمُت، اتھ چھُ حساب۔ اللہ تعالیٰ فرمایہِ، أين ملوك الأرض؟ دُنیہٕکۍ بادشاہ کتہِ سنا چھِ آز، یِم دُنیاہس اندر بادشاہی چلاوان ٲسۍ؟ آز چھُ اکُے ذات ملک، مالک یوم الدین۔ کبر کو وہاں ہی ختم کرو، ییٚمہِ ساتہٕ دلس منٛز احساس گژھِ۔ اس کو تکبر بننے نہ دو، یہِ چھُ طوفان انسانس پٲدٕ کران۔ تکبر انسانس اندر یِوان چھُ، یہِ تھایہِ نہٕ بسا اوقات مٲلِس بچہٕ سُنٛد، بچس تھایہِ نہٕ مٲلۍ سُنٛد۔ یہ ہمارا گوٚو، پیغمبرن ووٚن، إنما أنا بشر۔ ممکن چھُ یہِ کتھ کرن وول، ییٚمِس پنُن کیس توٚگ پیش کرُن، مگر حق اوس نہٕ تٔمۍ سُنٛد کینٛہہ۔ بیٛاکھ شخص، ییٚمِس نہٕ کتھٕے تٔج کرٕنۍ، مگر حق اوس تٔمۍ سُنٛدُے۔ یِتھ پٲٹھۍ وٕنکہِ کِس دورس اندر گژھان چھُ، گواہ چھِ یِوان مٔلۍ ہٮ۪نہٕ کیسن اندر۔ اوے چھُ اللہ تعالیٰ ووٚنمُت کہِ یتھ ملکیتس اندر کرکھ ییٚتہِ کھۄرُت بوٚرُت، أکۍ سُنٛد حق کھٮ۪کھ بیٚیِس واتناوکھ۔ مگر اکھ چیٖز، یہِ ملکیت ژھٕنے بہٕ سٲرٕے تمہِ دۄہ ختم کٔرِتھ۔ سُہ چھُے مالک یوم الدین۔ فرمو محمد رسول اللہ، فرمو کہ إنما أقطع له قطعة من النار يأتي بها إصطاما في عنقه يوم القيامة۔ ییٚمۍ دھوکھس منٛز پننِس بٲے سُنٛد حصہٕ نیوٗ، شریٖک سُنٛد حصہٕ نیوٗ، کتھو سۭتۍ، اَپزیو ڈاکومنٹو سۭتۍ، اَپزیو گواہو سۭتۍ۔ عدالت چھِ بسا اوقات مجبوٗر گژھان کاغذاتن برونٛہہ کنہِ، گواہن برونٛہہ کنہِ۔ فرماو دۄن صحابن، فرماو، إنما أنا بشر مثلكم۔ ممکن بہٕ چھُس پیغمبر، مگر یہِ کلمہٕ پرن وول مسلمان دِیو دھوکہٕ پیغمبرس صلی اللہ علیہ وسلم۔ مگر یاد تھٲیزیو کہِ ییٚلہِ بہٕ کٲنٛسہِ حصہٕ لیکھٕ نا، یہِ چھُ چون، تٔمۍ سُنٛد آسہِ نہٕ۔ یہِ تھٲیزیو کہِ یہِ حصہٕ چھُکھ نہٕ نِوان، یہِ چھُکھ جہنمُک حصہٕ پانس سۭتۍ نِوان۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. نشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله صلى الله عليه وسلم، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارحم حالنا وارحم عيالنا. اللهم اشف مرضانا يا شافي الأمراض، واستر عيوبنا يا ستار العيوب، واغفر ذنوبنا يا غفار الذنوب، وارحم حالنا يا أرحم الراحمين. تمام حمد و تعریف، شکر و سپاس تٔمِس خالقِ کائناتس کُن، مالکِ دنیا والآخرتس کُن۔ حمد و تعریف تٔمِس ذاتِ ذوالجلالس، ییٚمۍ اَسہِ نعمتِ ایمان تہٕ نعمتِ اسلام عطا فرموو، ییٚمۍ سانہِ رشد و رہبری خٲطرٕ پننہِ ٲخری کتاب قرآنِ مجیدُک نزول فرموو پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک ذاتس پٮ۪ٹھ۔ حمد و تعریف تٔمِس رب العالمینس کُن، ییٚمہِ کائناتس اندر أکِس انسانس عارضی ملکیتُک حق عطا فرموو۔ حمد و تعریف تٔمِس خالقِ کائناتس کُن، یُس قیامتُک دۄہ انسانس دُنیہٕکۍ تمام اختیارات چھیٖنِتھ نِیہِ، یُس اَسہِ زیرِ گفتگو سورہ مبارک چھُ، سُہ سورۃ الفاتحہ۔ آز چھُ اَسہِ اَکہِ آیہ کریمُک تفصیل تۄہہِ برونٛہہ کنہِ تھاوُن، یتھ اندر اللہ تعالیٰ پننہِ پٲنٛژمہِ نامہِ مبارکُک ذکر کران چھُ۔ گر فرماوُن اللہ، پتہٕ ونُن رب، ترٛیٚیِم نامہِ مبارک الرحمن، ژوٗرِم نامہِ مبارک الرحیم۔ اور وۄنۍ چھُ اللہ تعالیٰ پننہِ پٲنٛژمہِ نامہِ مبارکُک یتھ آیہ کریمس اندر ذکر کران، مالک یوم الدین۔ سُے چھُ اللہ، سُے چھُ رب، سُے چھُ رحمان، سُے چھُ رحیم۔ اور سُے چھُ مالک کل۔ تمہِ دۄہُک، ییٚمہِ دۄہ سارنٕے پننہِ دُنیہکٮ۪ن اعمالن ہُنٛد جزا یی دِنہٕ۔ علماء لیکھان، یُس یہِ مالک یوم الدین چھُ، إن هذه الآية مورث للخوف لمن عقلها۔ یُس یہِ آیہ کریم چھُ، یہِ گژھِ انسان سٕنٛدِس وجوٗدس اندر رۄب سُنٛد خوف پٲدٕ کرُن۔ تِکیازِ یُس یہِ رب العالمین، علماء چھِ لیکھان کہِ یُس یہِ رب العالمین پران چھِ أسۍ، يورث في العبد المحبة لله۔ بندٕ سُنٛد یہِ پرُن کہِ الحمد للہ رب العالمین، عالمین، رب العالمین۔ یہِ ہسا چھُ اللہ تعالیٰ سُنٛد سُہ صفت، امہِ سۭتۍ گژھِ بندٕ سٕنٛدِس دِلس اندر اللہ تعالیٰ سُنٛد محبت پٲدٕ گژھُن۔ وذكر الرحمن والرحيم يبعث الرجاء في قلب العبد۔ رب العالمین پرنہٕ سۭتۍ گژھِ رب سُنٛد محبت دِلس اندر ثبت گژھُن انسانس۔ پتہٕ ییٚلہِ پران چھُ الرحمن الرحیم، یہِ گژھِ بندٕ سٕنٛدِس دِلس اندر اللہ تعالیٰ سُنٛد اُمید مضبوٗط بناوُن۔ وذكر مالك يوم الدين يبعث الخوف في قلب العبد۔ پتہٕ ییٚلہِ پران آسہِ مالک یوم الدین، یہِ گژھِ بندٕ سٕنٛدِس دِلس اندر اللہ تعالیٰ سُنٛد خوف پٲدٕ کرُن۔ گوٚو، اتہِ چھُ رب سُنٛد محبت، یُس رب العالمین چھُ، امہِ سۭتۍ گژھِ رب سُنٛد محبت پٲدٕ گژھُن۔ اور اتہِ گژھِ الرحمن تہٕ الرحیم سٕنٛز تلاوت سانٮ۪ن دِلن اندر اُمید ثبت کرُن۔ اور مالک یوم الدین سۭتۍ گژھِ خوف انسان سٕنٛدِس دِلس اندر پٲدٕ گژھُن۔ اوے ٲسۍ علماء ونان کہِ یُس یہِ محبت چھُ نا، محبتُک نتیٖجہٕ چھُ یہِ۔ ییٚمِس ذاتس سۭتۍ، اللہ تعالیٰ سۭتۍ یہِ کمزور بندٕ محبت کران چھُ، محبتُک تقاضہٕ چھُ، أمِس چھُ أمۍ سٕنٛدِ رحمتٕچ اُمید تہِ روزان۔ مگر محبوب سٕنٛدِ محبتُک تقاضہٕ چھُ، یہِ چھُنہٕ أمِس ذات یژھان نافرمٲنی کرُن۔ اوے ٲسۍ علماء لیکھان کہِ یُس یہِ اُمید تہٕ خوف چھُ، یِم گژھن انسان سٕنٛدِس وجوٗدس اندر دۄنوَے چیٖز آسٕنۍ پوٗرٕ زندگی۔ اللہ تعالیٰ فرماوان، ادعوه خوفا وطمعا ان رحمة الله قريب من المحسنين۔ یا رسول اللہ، یِمن پننٮ۪ن اُمتین دِیِو تعلیٖم، ییٚمہِ ساتہٕ یِم رۄبس آسن ناد دِوان، رۄبس آسن آلو لایان، سُہ آلو گژھِ آسُن خوفا وطمعا۔ اتھ اندر گژھِ رۄبہٕ سٕنٛز اُمید تہِ آسٕنۍ اور رۄبہٕ سُنٛد خوف تہِ آسُن۔ اوے ٲسۍ علماء ونان کہِ یِم خوف تہٕ اُمید، یِہنٛز حیثیت چھےٚ سۄے أکِس بندس اندر، مٲنِو وُڑوٕنِس جانورس چھِ آسان زٕ پکھ، یِموٕے سۭتۍ چھُ وُڑان۔ اگر اکھ پکھ ژٹنہٕ یِیہِ، اکہِ سۭتۍ ہیٚکہِ نہٕ یہِ پنٕنۍ زندگی وۄنۍ گُزٲرِتھ۔ أمِس چھُنہٕ آسمانن اندر وُڑُن، أمِس چھُنہٕ فضاہس اندر سفر جٲری تھاوُن، بلکہِ أمِس چھِ معذوٗر سۄ زندگی زٔمیٖنس پٮ۪ٹھ بسر کرٕنۍ۔ اگر اکٲے پکھ أمِس ژھیٚنہِ، فرموکھ، یِتھ پٲٹھۍ جانورس زٕ پکھٕ چھےٚ وُڑنہٕ خٲطرٕ ضروٗری، یِتھے پٲٹھۍ چھِ صاحبِ ایمان سٕنٛدِ خٲطرٕ یِم زٕ چیٖز ضروٗری۔ انسان سٕنٛدِس دِلس اندر گژھِ، مومنس گژھِ آسُن ربس نِش اُمید تہِ اور ربس نِش خوف تہِ۔ بعض علماء لیکھان کہ عام حالاتن اندر چھِ روزان یِم زٕ پکھٕ بیلنس روزان یِمن، مگر بسا اوقات چھُ جانور دٔچھِنۍ تہِ پھیران، کھوفر تہِ پھیران۔ دپان، یہِ ہسا چھِ زندگی ہٕنٛز سۄ تصویٖر، ییٚلہِ انسان مُصیبتن ہُنٛد شکار آسہِ دُنیاہس منٛز گژھان، ییٚلہِ انسان مُشکلاتن ہُنٛد سامنہٕ آسہِ کران، تمہِ ساتہٕ ٲسۍزیو یہِ پلڈٕ تھاوان رحمتُک بٔرۍ۔ تِکیازِ اگر ژٕ مُشکلاتن اندر ہٮ۪نہٕ آکھ، ژٕ گژھکھ رۄبہٕ سٕنٛدِ رحمتہٕ نِش نا اُمید۔ أتھۍ چھِ أزکہِ کِس دورس اندر ونان، یہِ ہسا گوٚو ڈپریشنُک شکار۔ ذہنی توازن گوٚو أمِس ختم۔ تِکیازِ أمۍ چھِ مُصیبتن اندر مایوسی ہُنٛد پلڈٕ تھوٚومُت بٔرۍ۔ مُشکلاتن اندر گژھِ رحمتُک پلڈٕ تھاوُن بٔرۍ۔ پروردگار، بہٕ چھُس مُشکلن اندر، مگر مےٚ چھُ ایمان، ژٕ چھُکھ رحمان، ژٕ چھُکھ رحیٖم۔ مگر ییٚمہِ ساتہٕ خوشین اندر آسکھ، دُنیہٕچن فراوانین اندر آسکھ، بے غم آسکھ، تمہِ ساتہٕ ٲسۍ زِ خوفُک پلڈٕ تھاوان بٔرۍ۔ تِکیازِ انسانس چھےٚ دۄیہِ قٕسمٕچ آزمٲیش۔ یہِ چھُ بسا اوقات مُشکلن اندر ہٮ۪نہٕ یِوان، یہِ چھِ اکھ آزمٲیش۔ مگر یُس یہِ مُشکلن اندر ہٮ۪نہٕ، مومنس چھُ اللہ تعالیٰ سٕنٛدِس دروازس پٮ۪ٹھ یِمے مُشکلات واتناوان۔ یہِ چھُ پننٮ۪ن گۄناہن نظر تراوان۔ یہِ چھُ اللہ تعالیٰ سُنٛد مغفرت طلب کران، ییٚلہِ مُصیبت یِوان چھُس۔ مگر ییٚمہِ ساتہٕ خوشی تہٕ فراوٲنی آسہِ، أمِس چھُ بسا اوقات یہِ توبُک دروازٕ تہِ بنٛد گژھان۔ یہِ چھُنہٕ اَتھ کُن خیالٕے کران۔ اَمیُک معنی گوٚو، رۄب ییٚمہِ ساتہٕ نِوان چھُ، یہِ تہِ چھِ آزمٲیش۔ مگر ییٚمہِ ساتہٕ رۄب عطا کران چھُ، یہِ چھُ تَمہِ کھۄتہٕ بٔڑ آزمٲیش۔ اوے چھُ رب العالمین اہل ایمانن ہُنٛد صفت بیان کران، تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا۔ مومن بندن ہٕنٛز صفات چھِ، تِم چھِ راتن کھڑا روزان۔ راتن کھڑا معنی گوٚو کہِ أچھن ہُنٛد حق نکھٕ والان، مگر رات کِس ٲخری حصس اندر رۄبہٕ سٕنٛدِس دروازس پٮ۪ٹھ یِوان، صلاۃ اللیل پران، مگر يدعون ربهم خوفا وطمعا۔ تِمن چھِ یِم دۄنوَے چیٖز عبادتس، رات چٮ۪ن عبادتن اندر، تہجد چہِ نمازِ اندر، ییٚلہِ رۄبس منگان چھِ دۄن چیٖزن ہٕنٛدِس بُنیادس پٮ۪ٹھ، خوفا وطمعا۔ تِہنٛدٮ۪ن دِلن اندر چھُ خوف تہِ آسان، تِہنٛدٮ۪ن دِلن اندر چھےٚ اُمید تہِ آسان۔ زِ علماء لیکھان، ییٚلہِ بندٕ پران چھُ الحمد للہ رب، یہِ آیے کریم اگر انسانس سمجھ آو، مومنس دلس اندر یقین امیُک آسہِ، أمِس چھُ اللہ تعالیٰ پنُن محبت تراوان دلس منٛز۔ رب العالمین۔ ییٚلہِ پران چھُ الرحمن الرحیم، یہِ آیے کریم چھُ أمۍ سٕنٛدِس دِلس اندر اللہ تعالیٰ سٕنٛز اُمید پٲدٕ کران۔ پتہٕ ییٚلہِ پران چھُ مالک یوم الدین، یہِ آیے کریمہ چھُ أمۍ سٕنٛدِس دِلس اندر خوف پٲدٕ کران۔ اوے چھُ اللہ تعالیٰ فرماوان، مالک یوم الدین۔ بہٕ ہسا چھُس مٲلِک جزہٕکہِ دُہُک، جزہٕکہِ دُہُک۔ یہِ نۄقطہٕ تُل اَسہِ اوترٕ کِس پٔتمِس خطبس اندر، اللہ تعالیٰ چھُ دُنیہُک مٲلِک، اللہ تعالیٰ چھُ ٲخرتُک مٲلِک۔ اللہ تعالیٰ فرماوان، فللہ الآخرة والأولیٰ۔ چھُ قرآن۔ فللہ الآخرة والأولیٰ۔ ٲخرتُک مٲلِک تہِ سُے، دُنیہُک مٲلِک تہِ سُے۔ بیٚیہِ جایہِ فرماوان، وَإِنَّ لَنَا لَلْآخِرَةَ وَالْأُولَىٰ۔ أسے چھِ مٲلِک دُنیہٕکۍ تہِ، أسے چھِ مٲلِک ٲخرتٕکۍ تہِ۔ مگر یُس یہِ آیے کریم دِلس اندر خوف گژھِ پٲدٕ کرُن، اتھ متعلق چھُ اللہ تعالیٰ فرماوان، مالک یوم الدین۔ اللہ تعالیٰ چھُ مٲلِک تمہِ دۄہُک، ییٚمہِ دۄہ سارنٕے ہٕنٛدٮ۪ن کرتوٗتن ہُنٛد جزا دِمو بندس۔ یوم الدین۔ اللہ تعالیٰ ہن کیازِ ووٚن یتھ آیے کریمس اندر، بہٕ چھُس قیامت کہِ دۄہُک مٲلِک؟ دُنیہُک مٲلِک کیازِ سُے چھُ؟ علماء فرماوان، لأن حکمت اللہ اقتضت منح حق الملک للانسان۔ اللہ تعالیٰ سٕنٛز حکمتو منٛز چھُ، تٔمۍ بنوو دُنیہُک نظام اور انسانس کٔرٕن حقِ ملکیت عطا۔ یہِ حقِ ملکیت کیٛاہ چھُ؟ گوٚو دُنیا چھُ، یُس یہِ نظام دُنیہُک چھُ، اللہ تعالیٰ ہن چھُ اتھ اندر نظامِ ملکیت تھوٚومُت تاکہِ عدل و انصاف روزِ۔ کِتھ پٲٹھۍ؟ کٲنٛسہِ چھُ مکان، کٲنٛسہِ چھُ زٔمیٖن، کٲنٛسہِ چھُ تجارت۔ یہِ چھِ أمِس ملکیت دُنیاہس اندر۔ اگر أمِس کانٛہہ ملکیتس پٮ۪ٹھ ہڑپ کرِ، یتھ یہِ ہسا یہِ دعویٰ کرِ، یہِ چھُ پنٕنۍ ملکیت دِوان ثٲبت کٔرِتھ، چاہے گواہو سۭتۍ دِیہِ یا دستاویز ڈاکومنٹو سۭتۍ دِیہِ۔ انسانس چھُ مکان، کانٛہہ کرِ اتھ پٮ۪ٹھ قبضہٕ، یہِ چھُ انصاف یژھان اتھ اندر۔ انصاف یُس یہِ چھُ، یہِ چھُ أمِس یِہوے حُجت دِوان کہِ دُنیاہس اندر چھُ نظامِ ملکیت اللہ تعالیٰ ہن بندس تہِ عطا کوٚرمُت۔ ژٕ ہسا ہٮ۪ککھ پنٕنۍ ملکیت ثٲبت کٔرِتھ ثبوٗتو سۭتۍ۔ گوٚو دُنیاہس اندر چھُ انسان تہِ کُنہِ حدس تام مٲلِک بنان۔ یِم چھِ میٲنۍ اولاد، اتھ چھُ ثبوٗت، ژٕ چھُکھ مٲلِک اور دعوایہِ ملکیت چھِ صحیح۔ یہِ چھےٚ چٲنۍ وراثت، اتھ چھُ ثبوٗت۔ یہِ نظامِ ملکیت چھُ اللہ تعالیٰ ہن کائناتس اندر موٗجوٗد تھوٚومُت۔ اللہ تعالیٰ فرماوان، مالک یوم الدین۔ اللہ تعالیٰ چھُ جزہٕکہِ دۄہُک مٲلِک۔ کیازِ؟ دُنیہُک مٲلِک تہِ امہِ موٗجوٗب کہِ دُنیاہس اندر چھِ اللہ تعالیٰ ہنٕے نظامِ ملکیت بنوومُت۔ مگر اللہ تعالیٰ فرمان، کائناتس منٛز کرٕ بہٕ یہِ سورُے ختم۔ یہِ ژٕ ونان چھُکھ نا اولاد، یہِ چھِ میٲنۍ ملکیت، تتہِ آسہِ نہٕ اولاد مٲلِس کُن وٕچھنہٕ خٲطرٕ تیار کینٛہہ۔ ییٚتہِ چھُکھ نا ونان کہِ بنگلہٕ، زٔمیٖن، پراپرٹی، تجارت، بہٕ امیُک مٲلِک۔ مگر ییٚمہِ ساتہٕ ییٚمہِ دُنیا نیرکھ، یہِ سرمایہِ روزِ پننٮ۪ن پننٮ۪ن جاین، یِمن دِمو نہٕ أسۍ قبرِ منٛز تہِ وسنہٕ کِہیٖنۍ۔ اوے ٲسۍ بیان کران محمد رسول اللہ، فرماوان ٲسۍ فاطمہ بنت محمد صلی اللہ علیہ وسلم، فرمان ٲسۍ، سلینی من مالی، اے فاطمہ، یہِ نہٕ یہِ سمجھکھ کہِ مول چھُے پیغمبر صلی اللہ علیہ وسلم۔ دُنیاہس اندر اگر کانٛہہ ضروٗرت آسہِ، مالٕچ ضروٗرت آسہِ، سۄ ضروٗرت ٲسۍ زِ پوٗرٕ کران اور پیغمبرس ٲسۍ زِ سوال کران۔ کیازِ کورِ چھُ حق مٲلۍ سُنٛد۔ مٲلِس چھُ حق کورِ ہُنٛد۔ سليني من مالي لا أغني عنك من الله شيئا۔ مگر فاطمہ، یہِ نہٕ زانٛہہ ذہنس اندر تھاوَ قیامتُک دۄہ یہِ مےٚ بکار۔ بہٕ چھُس ییٚمہِ مالُک مٲلِک۔ یوٗتاہ مُمکِن گژھِ کورِ ہُنٛد حاجت کر پوٗرٕ۔ مگر سُہ آسی تتہِ مالکِ یوم الدین، تتہِ مۄکلی ملکیت تہِ مےٚ وۄنۍ۔ پیغمبرس۔ سليني من مالي لا أغني عنك من الله شيئا۔ اوے چھُ مالک یوم الدین۔ ییٚتہِ حظ چھِ پراپرٹی انسان مٲلِک بنان۔ اور شریعتس اندر چھُ جواز امہِ ملکیتُک، تاکہ چٲنۍ پراپرٹی کھیٚیہِ نہٕ کانٛہہ۔ ژٕ دِکھ پنٕنۍ ملکیت دُنیاہس اندر ثٲبت، بہٕ چھُس امہِ پراپرٹی ہُنٛد مٲلِک۔ مگر رۄبین فرماوان، مالک یوم الدین۔ مالک یوم الدین امہِ موٗجوٗب تاکہ دُنیہٕچ پراپرٹی، یہِ ملکیت کرے بہٕ قیامتُک دۄہ ژےٚ ختم۔ اس لیے اتھ معاملس گژھِ زبردست کھوژُن۔ رۄبس نِش ییٖژ اُمید تھاوکھ، تیوٗت ٲسۍ زِ خوف تہِ تھاوان۔ اوا داد انصاری شخص جورہ در خدمت محمد رسول اللہ۔ جاء رجلان من الأنصار يختصمان إلى رسول الله۔ دۄن صحابین اوس پانہٕ ؤنۍ پراپرٹی ہُنٛد معاملہٕ۔ قد درست ليس بينهما حجة۔ یہِ معاملہٕ اوس واریاہ پرٛون، مگر دۄنوٕنی دَرٮ۪ن ٲس نہٕ دٔلیٖل اکھ کانٛہہ۔ نہ، وراثت ٲس موٗجوٗد، مگر ڈاکومنٹ اوس نہٕ کٲنٛسہِ۔ وراثت ٲس موٗجوٗد، گواہ ٲسۍ نہٕ موٗجوٗد کینٛہہ۔ اس لیے یہِ چھُ نظامِ ملکیت دُنیاہس اندر، گوٚو دعویٰ کرنُک حق چھُ ییٚتہِ صحیح، تاکہ دُنیہُک نظام روزِ برقرار عدلس پٮ۪ٹھ، انصافس پٮ۪ٹھ۔ یِم چھِ اکھ أکِس خلاف دعویٰ کران کہِ اکھ چھُ ونان یہِ چھِ میٲنۍ پراپرٹی، بیٛاکھ چھُ ونان یہِ چھےٚ میٲنۍ پراپرٹی، مگر ثبوٗت چھُنہٕ کٲنٛسہِ نِش موٗجوٗد۔ ییٚمہِ ساتہٕ یِم دۄنوَے شخص وٲتۍ پنُن کیس ہٮ۪تھ در خدمت محمد رسول اللہ، فرمووُکھ، انما انا بشر۔ یا سبحان اللہ۔ تُہۍ چھِو کیس ہٮ۪تھ آمٕتۍ پیغمبرس نِش صلی اللہ، مگر اکھ ایمان تھٲیزیو، بہٕ چھُسو بشر۔ پیغمبر چھُ بشر۔ یہِ چھُنہٕ صحابی سُنٛد قول، یہِ چھُنہٕ کٲنٛسہِ امام سُنٛد قول۔ یہِ لفظ انما انا بشر فرمو پانہٕ محمد رسول اللہ۔ وانکم تختصمون الی۔ تُہۍ چھِو پنٕنۍ قضیہِ تہٕ کیس یِوان ہٮ۪تھ مےٚ نِش۔ ولعل بعضکم ان یکون الحن بحجتہ من بعض۔ فرمووُکھ، بہٕ ہا چھُس بشر، مگر مُمکِن چھُ تۄہہِ منٛز ما آسہِ بہتر طریٖقہٕ پنُن کیس پیش کرن وول، ییٚمِس کتھٕ آسن تگان کرٕنۍ۔ کیس ہٮ۪تھ کٔمِس نِش آیہِ؟ محمد رسول۔ فرمووُکھ، بہٕ چھُسو بشر، تُہۍ یِیِو مےٚ نِش کیس ہٮ۪تھ، مگر کانٛہہ آسہِ کتھٕ زانان کرُن۔ مےٚ چھِ کتھٕ زانان یا چرب زبان آسہِ۔ فاقضی نحو ما اسمع۔ دُنیاہس اندر بہٕ یِتھ پٲٹھۍ بوزٕ، بوزنہٕ مُطٲبِق کرِ فٲصلہٕ محمد رسول اللہ۔ فمن قضیت لہ بحق اخیہ شیئا۔ گوٚو پیغمبرن ووٚن، انما انا بشر۔ ممکن چھُ یہِ کتھ کرن وول، ییٚمِس پنُن کیس توٚگ پیش کرُن، مگر حق اوس نہٕ تٔمۍ سُنٛد کینٛہہ۔ بیٛاکھ شخص، ییٚمِس نہٕ کتھٕے تٔج کرٕنۍ، مگر حق اوس تٔمۍ سُنٛدُے۔ یِتھ پٲٹھۍ وٕنکہِ کِس دورس اندر گژھان چھُ، گواہ چھِ یِوان مٔلۍ ہٮ۪نہٕ کیسن اندر۔ اوے چھُ اللہ تعالیٰ ووٚنمُت کہِ یتھ ملکیتس اندر کرکھ ییٚتہِ خۄرد برُد۔ أکۍ سُنٛد حق کھٮ۪کھ، بیٚیِس واتناوکھ۔ مگر اکھ چیٖز، یہِ ملکیت ژھٕنے بہٕ سٲرٕے تمہِ دۄہ ختم کٔرِتھ۔ سُہ چھُے مالک یوم الدین۔ فرما محمد رسول اللہ، فرما کہ انما اقطع له قطعة من النار یأتی بها اصطاما فی عنقه یوم القیامة۔ ییٚمۍ دھوکھس منٛز پننِس بٲے سُنٛد حصہٕ نیوٗ، شریٖک سُنٛد حصہٕ نیوٗ، کتھو سۭتۍ، اَپزیو ڈاکومنٹو سۭتۍ، اَپزیو گواہو سۭتۍ۔ عدالت چھِ بسا اوقات مجبوٗر گژھان کاغذاتن برونٛہہ کنہِ، گواہن برونٛہہ کنہِ۔ فرماو دۄن صحابن، فرماو، انما انا بشر مثلکم۔ ممکن بہٕ چھُس پیغمبر، مگر یہِ کلمہٕ پرن وول مسلمان دِیو دھوکہٕ پیغمبرس صلی اللہ علیہ وسلم۔ مگر یاد تھٲیزیو کہِ ییٚلہِ بہٕ کٲنٛسہِ حصہٕ لیکھٕ نا، یہِ چھُ چون، تٔمۍ سُنٛد آسہِ نہٕ۔ یہِ تھٲیزیو کہِ یہِ حصہٕ چھُکھ نہٕ نِوان، یہِ چھُکھ جہنمُک حصہٕ پانس نِوان۔ دپان ییٚمہِ ساتہٕ یہِ بوٗز، اللہ تعالیٰ کیٛاہ چھُ؟ مالک یوم الدین۔ ییٚتہِ چھِ وراثت کِس معاملس اندر حق تلفی گژھان، فٲصلن اندر حق تلفی گژھان۔ بسا اوقات کٲنٛسہِ حٲدثہٕ گژھان، سُہ ظُلمُک شِکار گژھان، بیٛاکھ شخص آسان رۄپیہِ وول، رۄپیہِ بران، رِشوت بران اور گژھان آزاد۔ کٲنٛسہِ بٲیِس شخص سۭتۍ ماے محبت یا واسطہٕ آسان، زانکٲری آسان، سُہ کران پنٕنۍ زان استعمال بٲطلہٕ خٲطرٕ۔ کانٛہہ شخص غلط ڈاکومنٹ بناوان، بیٚیہِ سُنٛد حق کھٮ۪وان۔ یِمن دۄن فرمو محمد رسول اللہ، مالک یوم الدین۔ دُنیاہس اندر کرکھ ژٕ ملکیتس اورٕ یور، مگر سُہ چھُے مالک یوم الدین۔ یہِ نہ چھُکھ نہٕ دُنیاہس منٛز ژٕ حصہٕ نِوان کینٛہہ، یا چھُکھ جہنم نِوان پننہِ گردنہِ اندر موٗجوٗد، پر اصطاما فی عنقه۔ یِتھ پٲٹھۍ توگ چھِنہ اِنسانس گردنہِ منٛز ترٛاوان، مُجرِمس ترٛاوان، یِتھے پٲٹھۍ آسہِ یہِ نار بٔنِتھ جہنمس اندر یہِ موٗجوٗد۔ دپان ییٚمہِ ساتہٕ امہِ جہنمٕچ کیفیت کٔر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، فبکى الرجلان وقال كل واحد منهما حق لأخيه۔ دپان یِم دۄنوَے صحابہٕ لٔگۍ ودنہِ پتہٕ، یِمن اوس نہٕ ثبوٗت۔ اکھ صحابی چھُ ونان، یا رسول اللہ، یہِ دیٖوٕ ییٚمہِ سۭتۍ، مےٚ چھَنہٕ وۄنۍ ضروٗرت کینٛہہ۔ بیٛاکھ چھُ ونان، یا رسول، نہ، مےٚ چھُ ضروٗرت، أمۍ سۭتۍ دِیِو۔ تِکیٛازِ ییٚلہِ اِنسانس مالکس نِش کھڑا آسہِ گژھُن، ملکیتن معاملن ہُنٛد فٲصلہٕ گژھِ، ییٚتہِ دھوکہٕ تہِ ٲسۍتن دُنیاہس اندر۔ اوے چھُنہٕ اللہ تعالیٰ ونان اتہِ مالک یوم الدنیا یا مالک الدنیا و یوم الدین، نہ، یوم الدین بس۔ ییٚتہِ کرکھ ژٕ پننہِ پراپرٹی ہُنٛد دعویٰ۔ اوے چھُ اللہ تعالیٰ فرماوان فٲجرن متعلق۔ اتھ فٲجرس اوسُس بہٕ ژھانڈان ترجمہٕ، وۄنۍ کیٛاہ ونہٕ بہٕ؟ مختلف چھُ اردوس کٲشرِس اندر اتھ، مگر یُس بہتر لفظ مےٚ استعمال کرُن ییٚتہِ، فُجار، یُس قرآنن چھُ ووٚنمُت بد کردارن متعلق، یِم بد کردار آسن۔ ربان فرماوان، ان الفجار لفی جحیم۔ یا رسول اللہ، قیامتُک دۄہ آسیو بدکارن ہٕنٛز جاے جہنم۔ یصلونها یوم الدین۔ یہِ جہنم آسہِ یِوان وٕچھُن کمہِ دۄہ؟ یوم الدین، جزہٕکہِ دۄہ۔ وما هم عنها بغائبین۔ امہِ دۄہ ہیٚکہِ نہٕ کانٛہہ جہنمٕچ جاے تبدیٖل کٔرِتھ۔ جہنم منٛز نیرُن چھُ مسلہٕ بدل، جاے تہِ ہیٚکہِ نہٕ تبدیٖل کٔرِتھ۔ مگر یُس یہِ یوم الدین اللہ تعالیٰ ہن فرموو نا، یا رسول اللہ، یوم الدین۔ امہِ پتہٕ فرماوُن کہِ وما ادراک ما یوم الدین۔ یا رسول اللہ، یِم تہِ مشکلات تمیُک دۄہ آسن، ہولنٲکی قیامتٕچ آسہِ، کُس چیٖز سمجھایہِ تہِ سُہ کُس طوفان آسہِ تمہِ ساتہٕ؟ ثم ما ادراک ما یوم الدین۔ یُس یہِ وٕنکٮ۪ن چھُکھ نا مزٕ سان ژٕ دُنیا دٲری ہاوان، اکھ أکۍ سٕنٛدِس حقس پٮ۪ٹھ ظُلمن مٲلِک بنان۔ قیامتُک دۄہ کرِ اللہ تعالیٰ یہِ ملکیت ختم۔ وما ادراک ما یوم الدین۔ رۄب بیان فرماوان، وۄنۍ چھُنہ یہِ کہِ یہِ یوم الدین کیٛاہ چھُ، یہِ کِتھ پٲٹھۍ سمجھاوو؟ رۄب بیان فرماوان، یوم لا تملک نفس لنفس شیئا والامر یومئذ للہ۔ یہِ چھُ یوم الدینس خالقِ کائناتن پانے تعریف کٔرمٕتۍ۔ کٲنٛسہِ ہُنٛد مٲلِک آسان، کٲنٛسہِ ہیٚککھ نہٕ کانٛہہ امداد تتہِ کٔرِتھ۔ والامر یومئذ للہ۔ آرڈر آسہِ اَکُے، سُہ آسہِ خالقِ کائنات۔ ییٚتہِ چھِ جج کران فٲصلہٕ، یہِ چھُ آرڈر۔ ییٚتہِ چھِ فٲصلہٕ گژھان، یہِ چھُ آرڈر یِوان تسلیٖم کرنہٕ۔ مگر والامر یومئذ للہ۔ قیامتُک دۄہ آسہِ نہٕ کٲنٛسہِ آرڈر، کٲنٛسہِ حُکُم چلاونٕچ سکت۔ اوے ٲسۍ اللہ تعالیٰ فرمان، فَإِذَا جَاءَتِ الصَّاخَّةُ۔ یا رسول اللہ، ییٚمہِ ساتہٕ قیامت یِیہِ، تِتھ پٲٹھۍ گژھِ کرٛیکھ، انسان سٕنٛدٮ۪ن کنن تہِ پیٚیہِ زر۔ یوم یفر المرء من اخیہ، بوے ژلہِ بٲیِس نِش۔ یعنی یہِ وٕنکٮ۪ن چھُکھ ونان کہِ مےٚ توٚگ زینُن کیس، مالک یوم الدین، مےٚ تٔج کٲنٛسہِ ہٕنٛز پراپرٹی ہڑپ کرٕنۍ، ممکن ییٚتہِ بنکھ ژٕ دھوکہٕ سۭتۍ سُہ مٲلِک۔ مگر ییٚمہِ ساتہٕ آخرتٕچ یوم الدینٕچ کاروٲیی لگہِ، یوم یفر المرء من اخیہ، بوے ژلہِ بٲیِس نِش، و امہ و ابیہ۔ ییٚتہِ چھُ آسان گۄڈٕ وَنُن امہ، پتہٕ وَنُن ابیہ۔ مٲلۍ سُنٛد تذکر، مگر گۄڈٕ کوٚرُن ماجہِ ہُنٛد تذکر۔ تِکیٛازِ گرن اندر چھِنہ تُہۍ وٕچھان، بچہِ کران غلطی، مٲلۍ سُنٛد چھُس آسان واریاہ ڈر، پتہٕ گژھان پنُن پان ماجہِ نِش بچاوان۔ دپان اللہ تعالیٰ، نہ، یہِ ہسا ژلہِ ماجہِ نِش تمہِ دۄہ۔ أمِس چھُ ایمان یہِ کہِ آز چھُنہٕ بچاون وولُے یوم الدینُک دۄہ کانٛہہ۔ و ابیہ، یہِ ہسا ژلہِ پننِس مٲلِس نِش۔ و صاحبتہ و بنیہ، پننِس بٲژس نِش تہِ ژلہِ، پننٮ۪ن اولادن نِش تہِ ژلہِ۔ لکل امرئ منہم یومئذ شأن یغنیہ۔ پرٛٮ۪تھ کانٛہہ آسہِ یِہوٚے فٲصلہٕ کٔرِتھ، واے، بہٕ کتہِ مۄکلاو پنُن پان بس۔ تٔمِس آسہِ پنُن معاملہٕ تتہِ۔ اور یِم چھِ کینٛہہ وجوہات ییٚلہِ اللہ تعالیٰ فرماوان چھِ مالک یوم الدین، نہ، یوم الدینُک مٲلِک۔ بیٚیہِ یہِ علماء لیکھان چھِ، تتھ کُن کرٕ بہٕ اشارٕ۔ ییٚتہِ چھِ أسۍ وٕنکٮ۪ن تقریباً 4-5 ارب لوٗکھ بسان دُنیاہس منٛز۔ قریب قریب چھُ 100 وُہٕرۍ آسان ییٚتہِ 7 ارب بسان۔ مگر یِم 4-5 ارب آسان نہٕ موٗجوٗد، تَمہِ ساتہٕ آسان نٔے 7 ارب۔ قیامتُک دۄہ کرِ اللہ تعالیٰ ہن برابر آدمہٕ سۭتۍ پٮ۪ٹھ قیامت کِس صُبحس تام یِم تہِ ارب موٗجوٗد ٲسۍ، یِمو دُنیاہس اندر کانٛہہ وقت گُزور، اللہ تعالیٰ کرِ سارنٕے اِکوٹہٕ امہِ دۄہ جمع فٲصلہٕ خٲطرٕ۔ یوم الدین۔ اوے ٲسۍ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم فرموو کہ یطوی اللہ عز وجل السماوات یوم القیامہ۔ فرموو کہ اللہ تعالیٰ لپیٹہِ آسمانن تہٕ زٔمیٖنن۔ ییٚلہِ آسمانن لپیٹہِ، ثم يأخذهن بيده اليمنى۔ اکھ گوٚو نظام لپیٹُن، سسٹم ختم گژھُن۔ نہ، اللہ تعالیٰ یُس یہِ آسمانن ہُنٛد وجوٗد آسہِ، یہِ تہِ گژھِ ختم۔ اللہ لپیٹے گا اس کو۔ اللہ، اتھ کۄس کیفیت آسہِ قیامتُک دۄہ، یہِ چھُ زانان ذاتِ پاکِ حضرتِ۔ لیکن حدیثس اندر چھُ صریح آمُت کہ منبر شریفس پٮ۪ٹھ ٲسۍ محمد رسول اللہ۔ فرموو کہ آسمان لپیٹنہٕ اللہ تعالیٰ تھایہِ یِمن دٔچھنِس دستِ مبارکس اندر۔ پتہٕ یِنہٕ زٔمیٖن لپیٹنہٕ، اللہ تعالیٰ تھایہِ یِمن بیٚیِس دستِ مبارکس اندر۔ پیغمبرن چھُ یہِ تذکر امہِ حدیثُک کوٚرمُت منبرس پٮ۪ٹھ۔ بعض روایاتن اندر آمُت کہ پیغمبرن ووٚن تتھ جلالس اندر یہِ حدیث مبارک، منبر تہِ اوس ہلان بۄنہٕ کنہِ، منبر اوس ہلان۔ اللہ تعالیٰ کرِ ندا پتہٕ قیامتُک دۄہ۔ یُس مالک یوم الدین چھُ۔ یہِ چھُکھ پراپرٹی ہُنٛد مٲلِک بنان، یہِ بنہِ زِ حقُک مٲلِک۔ تِکیٛازِ یہِ پراپرٹی ہُنٛد نظام گژھِ قیامتُک دۄہ ختم۔ گواہی ہُنٛد نظام گژھِ ختم۔ ڈاکومنٹُک سسٹمٕے گژھِ ختم۔ ژےٚ چھُے مالک یوم الدینس برونٛہہ کُن گژھُن۔ فرموو محمد رسول اللہ۔ اللہ تعالیٰ دی کرٛیکھ، ندا کرِ، انا الملک۔ یا سبحان اللہ۔ وأين ملوك الأرض؟ آسمان تہٕ زٔمیٖن ہُنٛد وجوٗد ییٚمہِ ساتہٕ ختم گژھِ۔ رب دی ندا، انا الملك وأين ملوك الأرض؟ اے، بہٕ چھُس بادشاہ، اے زٔمیٖن کیو بادشاہ، کتہِ چھِو آز تُہۍ؟ یا سبحان اللہ۔ أين ملوك الأرض؟ کُرسی پٮ۪ٹھ چھُ کُنہِ ساتہٕ بِہِتھ، وٕچھ زِ اتھ چھُ حساب، اتھ چھُ حساب۔ اللہ تعالیٰ ہن چھُ کینٛہہ عطا کوٚرمُت، اتھ چھُ حساب۔ اللہ تعالیٰ فرمایہِ، أين ملوك الأرض؟ دُنیہٕکۍ بادشاہ کتہِ سنا چھِ آز، یِم دُنیاہس اندر بادشاہی چلاوان ٲسۍ؟ آز چھُ اکُے ذات ملک، مالک یوم الدین۔ فرموو کہ أين الجبارون؟ اے کائناتس اندر جبر کرن والیو، ظٲلمو۔ کہ ظٲلم کتھ نوعیتس منٛز چھُ ظٲلم؟ یہِ چھُ گرس اندر تہِ یِہوٚے ظٲلم، معاشرس اندر تہِ ظٲلم، کُرسی پٮ۪ٹھ تہِ ظٲلم، تجارتس پٮ۪ٹھ تہِ ظٲلم، مزوٗر تہِ ظٲلم۔ أين الجبارون؟ اے جبر کرن والیو، آز کتہِ چھِ تِم جبر کرن وٲلۍ؟ انا الملک۔ بعض احادیثن فرموو، انا الجبار، انا المتکبر، أين المتکبرون؟ اے کائناتس اندر تکبرُک اظہار کرن والیو۔ تکبر چھُ انسانس سۄ بٮ۪مٲرۍ، اللہ تعالیٰ چھُ امہِ دۄہ تہِ فرمان، أين المتکبرون؟ یہِ گژھِ خطرناک گۄناہ آسُن۔ اللہ تعالیٰ ونہِ، أين المتکبرون؟ اے تکبر کرن والیو، آز کتہِ چھُ تُہُنٛد تکبر؟ ییٚلہِ مالک یوم الدینس برونٛہہ کنہِ دُنیہٕکۍ بادشاہ جمع گژھن، یِم چھِ پننِس پننِس زمانس اندر بادشاہ ٲسمٕتۍ، مگر امہِ دۄہ گژھن سٲری اِکوٹے جمع۔ متکبر، یِم چھِ پننِس پننِس دورس اندر متکبر ٲسمٕتۍ، مگر امہِ دۄہ یِن سٲری اِکوٹے جمع کرنہٕ۔ جبر کرن وٲلۍ، ظلم کرن وٲلۍ، کتھ نوعیتس منٛز چھُ أمۍ ظلم کوٚرمُت، یِم چھِ پننٮ۪ن پننٮ۪ن زمانن منٛز آسان، لیکن قیامتُک دۄہ گژھن سٲری متکبر جمع۔ تکبر نِش ٲسۍ زِ بچان زبردست۔ اللہ تعالیٰ چھُنہ ونان مالک یوم الدین، جزہٕکہِ دۄہ چھُسے بٕے مٲلِک، بہٕ لایہ آلو، اے تکبر کرن والہِ، ون آز تکبر کتہِ چھُے؟ جبر کرن والہِ، آز کتہِ چون جبر؟ بادشاہ تھاون والہِ، آز کتہِ چٲنۍ بادشاہ؟ انا الملک۔ تکبر نِش ٲسۍ زبردست بچان، تِکیازِ تکبر چھُ شوٗبان خٲلی ذاتِ پاکہِ حضرتِ۔ انسانس ما چھُ یہِ تکبر کرُن لایق کینٛہہ؟ ہیٚکہِ نہٕ کٔرِتھ۔ أمۍ سٕنٛز حیثیتٕے چھَنہٕ۔ اور أسۍ چھِ بار بار وَنان کہِ اِنسان اگر شامَس بسترس اندر اژِ، ممکن صبحس وۄتھِ نہٕ تھوٚد کینٛہہ۔ یہِ کیٛاہ کرِ وۄنۍ تکبر؟ صبحس درٛاو گرِ، ممکن شامس اژی نہٕ گرٕ، کرِ کتھ پٮ۪ٹھ تکبر؟ وٕنکٮ۪ن آسہِ ممکن آسمان آسمان وٕڑان، ممکن پگاہ تھایس بیچھِ وٕنٮ۪ن منٛز زٔمیٖنس پٮ۪ٹھ۔ تکبر کیٛازِ کرِ؟ انا المتکبر، این المتکبرون؟ اللہ تعالیٰ ونہِ قیامتُک دۄہ، اے، بہٕ چھُس متکبر، میٲنۍ کبریائی ٲسِو بیان، میٲنۍ بڑٲیی ٲسِو تُہۍ بیان کران، اے تکبر کرن والٮ۪و، ہٲیِو کتہِ تُہُنٛد تکبر وٕنکٮ۪ن؟ تکبر نِش بٔچۍزیو زبردست۔ تِکیٛازِ انسان ییٚلہِ تکبر کرِ نا، گوٚو یہِ چھُ اللہ تعالیٰ سٕنٛز کبریٲیی خلاف جنگ لڑان دُنیاہس منٛز۔ ییٚتہِ چھُس بہٕ تہِ تکبر کرن وول، نعوذ باللہ۔ اور انسان ییٚمہِ ساتہٕ أمۍ سٕنٛدِس ذہنس اندر، دلس اندر تکبر یِوان چھُ، أمۍ سٕنٛز شخصیت چھِ بُنیٲدی ختم گژھان۔ یہِ ہیٚکہِ حیوان بٔنِتھ، انسٲنی دٲیرٕ منٛز ہیٚکہِ نیٖرِتھ۔ اوے چھُ تکبرس متعلق ترٛےٚ الفاظ گٔمٕتۍ ذکر دلائلن اندر۔ اکھ چھُ کبر، بیاکھ چھُ تکبر، بیاکھ چھُ استکبار۔ واستکبروا استکبارا چھُ قرآن استعمال کوٚرمُت۔ اوے چھُ علماء ونان، کبر ہسا چھُ یہِ سُہ نقطہٕ یُس گۄڈٕ دلس منٛز اژان چھُ۔ کانٛہہ چیٖز گوٚژھ حٲصِل، رۄپے میلیس، منصب میلیوس، امہِ پتہٕ چھُ أمِس دلس اندر پننہِ بڑٲیی ہُنٛد احساس گژھان، بہٕ چھُس کیٛاہ تامَتھ، یہِ توٚگ مے، یا أسۍ ٲسۍ پتہٕ بٔڑۍ۔ واریاہ الفاظ چھُ شیطان أمۍ سٕنٛدِس دلس منٛز تراوان اور أتی چھُ کبر گژھان پٲدٕ۔ اگر کانٛہہ وٕچھُن امہِ نعمت نِش محروم، یہِ واتہِ دۄہے شِکس لد۔ یِہوٚے چھُ کبر یِتھ پٲٹھۍ واتان۔ دپان یہِ کبر ییٚمہِ ساتہٕ احساس دلس اندر گوٚو نا کبریٲیی ہُنٛد، أتی ٲسۍ یہِ پران اعوذ باللہ من الشیطان الرجیم، یہِ کٔرِ ہلاک پتہٕ۔ اَتہِ اگر اَتہِ یہِ ختم ژےٚ کوٚرتھن، تیٚلہِ چھُنہٕ گۄناہ۔ تِکیٛازِ ییٚمِس اللہ تعالیٰ ہن چشمن ہُنٛد گاش آسہِ ہا دیُتمُت، ییٚلہِ یِہوٚے چشمہٕ تُلان، یِم چھِ بُرٲیی پٮ۪ٹھ تہِ کُنہِ ساتہٕ پٮ۪وان۔ مگر اکھ چھےٚ معاف، دوٚیِم چھَنہٕ معاف، کیٛازِ اللہ تعالیٰ ہن چھَس چشمہٕ عطا کَرِمَژ۔ اگر اعمیٰ آسہِ ہا، تیٚلہِ ٲس نہٕ آزمٲیش۔ یِتھَے پٲٹھۍ چھُ اِنسانَس اللہ تعالیٰ ہن دِل عطا کوٚرمُت، اَتھ منٛز ہیٚکہِ کُبرُک احساس، کبیری ہُنٛد احساس گٔژھِتھ، تکبرُک احساس گٔژھِتھ۔ مگر اس کبر کو تکبر بننے نہ دو۔ لفظ آو تۄہہِ سمجھ؟ یُس یہِ کبر چھُ نا، یہِ ژھٕنۍ زِ أتھی ختم کٔرِتھ۔ ییٚلہِ احساس گوٚو، تہٕ اعوذ باللہ من الشیطان الرجیم۔ ییٚلہِ کینٛہہ اللہ تعالیٰ عطا آسہِ کران، دَپ، پروردگار، الحمدللہ، الحمدللہ۔ یہِ چھُم چونُے عطا، مےٚ کیٛاہ تَگہِ ہا دُنیاہَس اندر؟ میانہِ کھۄتہٕ عقل مند کۭتیٛاہ، میانہِ کھۄتہٕ پتہٕ بٔڑۍ کۭتیٛاہ، مگر تِم محرومی زندگی دُنیاہَس منٛز بسر کران۔ الحمدللہ ٲسۍ کران۔ اعوذ باللہ من الشیطان الرجیم ٲسۍ پران۔ ییٚلہِ کبرُک احساس آسی گژھان، امہِ پتہٕ تیٚلہِ چھُنہٕ یہِ گۄناہ بنان۔ لیکن اگر ژےٚ اتھ دلس منٛز جاے دِژٕتھ، یہِ بنہِ بڑِ بڑِ، یہِ بنہِ پتہٕ تکبر، یہِ بنہِ کبر روزِ نہٕ کینٛہہ، یہِ روزِ تکبر۔ تکبر چھُ ونان کہِ ییٚلہِ انسان پتہٕ پننہِ کلام سۭتۍ، وۄتھنہٕ بیہنہٕ سۭتۍ تکبرُک احساس دی لوٗکن۔ تٔمۍ سُنٛد چال ڈالٕے چھِ پتہٕ الگ آسان، تٔمۍ سُنٛد کلامٕے چھُ بدل آسان۔ دپان، یہِ چھُنہٕ وۄنۍ کبر کینٛہہ، یہِ کیٛاہ بنیو؟ یہِ بنیو تکبر۔ یہِ چھُ پننہِ کبرُک وۄنۍ ظٲہِر تہِ کران۔ یہِ چھُ خطرناک چیٖز۔ کبریائی کٔمِس چھِ شوٗبان؟ ذاتِ پاکِ حضرتِ۔ مگر ژےٚ چھُ افسوس، اے انسان، ژےٚ گوٚے احساسِ کبر، دِل اوس یہِ اَسے دیُتمُت، یہِ اژایو دِلس اندر، ژےٚ کوٚرتھ نہٕ دفع دِلہٕ منٛزٕ کینٛہہ۔ مگر یہِ بنی سۄ بٮ۪مٲرۍ چھےٚ بڑان بڑان، یہِ روزِ نہٕ کبر کینٛہہ، یہِ بنہِ وۄنۍ تکبر۔ پتہٕ آسکھ ژٕ کتھو سۭتۍ تہِ پنٕنۍ کبریٲیی بیان کران۔ لوکن سۭتۍ وۄتھُن بِہُن، ژٕ آسکھ متکبر باسان سیوٚد۔ چانہِ لباس سۭتۍ آسہِ تکبرٕچ علامت روزان۔ چون پکنٕچ ڈال آسہِ، یہِ آسہِ تکبرُک احساس گژھان۔ ژٕ آسکھ پننہِ وۄتھنہٕ، چال، کلام سۭتۍ، قدمہٕ سۭتۍ تکبرُک اظہار کران۔ کبر کو وہاں ہی ختم کرو، ییٚمہِ ساتہٕ دلس منٛز احساس گژھِ۔ اس کو تکبر بننے نہ دو، یہِ چھُ طوفان انسانس پٲدٕ کران۔ تکبر انسانس اندر یِوان چھُ، یہِ تھایہِ نہٕ بسا اوقات مٲلِس بچہٕ سُنٛد، بچس تھایہِ نہٕ مٲلۍ سُنٛد۔ یہِ ہمارا یہِ ژھٕنہِ گرن ہُنٛد محبت مٹٲیِتھ، سوسایٹی ہٕنٛز ہمدردی ختم کٔرِتھ۔ غور کٔرۍزِ ییٚمہِ ساتہٕ تُہۍ مسجد منٛز نیٖرِو یا شامس أژِو بسترس اندر، پتہٕ ؤنۍزیو کہِ سانہِ زندگی اندر کِتھ پٲٹھۍ کِتھ پٲٹھۍ چھُ تکبرن طوفان پھُٹمُت۔ کِبر۔ بچن تہٕ بچن ہٕنٛدِس رشتس پٮ۪ٹھ چھُ ییٚتہِ کِبر۔ اور امہِ پتہٕ چھُ ییٚتیُک مُسلمان پننِس بچس تہٕ بچی شبابٕکۍ، جوٲنی ہٕنٛدۍ 10 10، 15 15 ؤری ضایع کران۔ اور پتہٕ کَنہِ چھُ کِبر۔ أمِس چھُنہٕ خاندار رلان۔ کۭتیاہ کۭتیاہ قٕسم چھِ اتھ، یہِ ہسا کِبرٕ کِس تصویٖرس۔ مگر یہِ چھُ بسا اوقات ییٚلہِ کِبر تہِ بنہِ نا، یہِ پتہٕ بنہِ تکبر، پتہٕ بنہِ استکبار۔ استکبار معنی گوٚو کہ میری کبریائی کو، میری بڑائی کو تسلیم کرو۔ یہِ چھُ طوفان، یہِ چھُ ٲخری سہلاب بنہِ۔ اوٚتانۍ اوس وۄنۍ دوٚیمِس نمبرس پٮ۪ٹھ، یہِ اوس پانے ظٲہِر کران، نہیں، لوگوں کو مجبور کرے گا، میری بڑائی کو تسلیم کرو دنیا میں۔ پتہٕ ژاو گژھتھ، گٔژھِتھ تھوٚد گٔژھِو ؤتھِتھ۔ نعوذ باللہ۔ اور امہِ پتہٕ چھُ یِنہٕ وول گژھان خۄش، ہے، مےٚ ہسا تُلۍ یِم کھڑا کٔرِم۔ خاندانس منٛز اژان دپان، حٲج صٲب آو۔ اور امہِ پتہٕ چھِ سٲری پریشان آسان، وۄنۍ گوٚژھ نہٕ کینٛہہ ونُن۔ ہے، یہِ گژھِ ہا ناراض۔ پتہٕ چھِ غٲر شرعی معاملات انجام یِوان دِنہٕ۔ گوٚو امیُک معنی گوٚو، أمۍ سٕنٛز ناراضگی چھِ أمۍ سٕنٛدِس استکبارس پٮ۪ٹھ دلالت کران۔ زیُٹھ اژُن معنی گوٚو آسن وول خاندانس اندر، سوسایٹی منٛز، یہِ اگر کُنہِ جایہِ آسہِ، أمِس گژھِ کالٹی آسٕنۍ، لُکھ گژھن خۄش گژھٕنۍ، میٲنۍ معاملات گژھن أمۍ سٕنٛدِ مداخلت سۭتۍ ٹھیٖک۔ یہِ ژاو گرس اندر، ماشاء اللہ، سٲری بِہِتھ پننہِ جایہِ، حیا، شرم گٔے پٲدٕ۔ اگر پرون ماضی تۄہہِ یاد پیٚیو، ییٚلہِ کُنہِ علاقس اندر بُزرگ شخصیت ٲس نا آسان، یُس یہِ نظام اوس نہٕ، گرن منٛز چھِ وٕنکیٚن تمام سہوٗلیات، نلکہٕ ٲسۍ سڑکن پٮ۪ٹھ آسان، ٲسۍ آب خواتیٖن بران، اور پتہٕ ییٚمہِ ساتہٕ محلُک بُزرگ اوس نیران، مرد خواتیٖن بُزرگ تہِ ٲسۍ گرن اندر اژان، حٲج صٲب آو۔ واریاہ بُزرگن پرٛژھِو یہِ حالت ٲس، میں نے اس کو دیکھا۔ حٲج صٲب آو، امہِ پتہٕ آسہٕ 50، 60 ؤرشہِ خاتوٗن تہِ گرس منٛز اژان۔ تِم آسہٕ بیکار سڑکہِ پٮ۪ٹھ آسان کینٛہہ، مگر تِم تہِ آسہٕ اژان۔ یہِ اوس حیا۔ مگر آز اگر کانٛہہ شخص یِتھ پٲٹھۍ نمودار گژھِ، کٲنٛسہِ چھا حیا گژھان؟ کینٛہہ گژھٮ۪س۔ یہِ کِبر چھُ انسانس ہلاکتس پٮ۪ٹھ واتناوان۔ انسانس چھُیی دُنیاہس اندر کِبر کرُن لایق کینٛہہ۔ یہِ بار بار ٲسۍ ونان، ژےٚ نہ چھے نہٕ حیثیت دُنیاہس منٛز تکبر۔ کتھ پٮ۪ٹھ کرکھ ژٕ تکبر؟ یتھ چیٖزس پٮ۪ٹھ تکبر چھُکھ نا کران، اتھ پٮ۪ٹھ ٲسۍ زِ نظر دِوان، یہِ کٔمۍ چھُکھ عطا کوٚرمُت؟ یہِ چھا میٲنۍ تگٲری کِنہٕ یہِ چھُ رۄب سُنٛد عطا؟ یہِ گوٚو اکھ سوال۔ دوٚیِم سوال ٲسۍ زِ کران کہِ یہِ چھا روزن وول، مُمکِن اللہ تعالیٰ کرِ أزۍ محروم۔ ترٛیٚیِم چیٖز، اکھ گوٚو مالٕچ محرومی، آسنٕچ محرومی، مُمکِن وٕنکیٚن چھُس پگاہ آسُن کِہیٖنۍ پانہٕ تہِ کینٛہہ۔ یہِ ہسا روزِ ییٚتی۔ یِم ترٛےٚ سوال چھِ تکبرس مُتعلق اہم۔ اوے چھُ اللہ تعالیٰ فرماوان، مالک یوم الدین۔ دُنیاہس اندر چھُکھ ژٕ ملکیتُک دعویٰ کران، مگر تتہِ دِمے نہٕ یہِ تہِ کرنہٕ کینٛہہ۔ بہٕ چھُسے یوم الدینُک مٲلِک پانے۔ چٲنۍ یہِ عارضی ملکیت تہِ کرٕ بہٕ تتہِ ختم۔ اللہ تعالیٰ چھُ منٛگان، پروردگار اَسہِ کر فہمِ قرآن عطا، رۄبا اَسہِ کر فہمِ سُنت عطا۔ فاعتبروا یا اولی۔